مارکیٹ چیکِنٛگ سکواڈ برونٛہہ سٲری ڈِپارٹمٮ۪نٛٹ أسۍ وٕنکیٚس نیران چھِ۔ اَسہِ ہٮ۪کَن واریاہ سپیسِفِک کَمپلینٹٕس تہِ ٲسِتھ۔ سٲنۍ چھِ گُزٲرِش عوامَس یِہوٚے کہِ تِم ییٚتٮ۪تھ کانٛہہ سپیسِفِک کَمپلینٹ آسہِ، اَسہِ کوٚر اے ڈی فوڈ صٲبَس سۭتۍ تہِ ہدایت کہِ تِم کَرَن اَکھ نمبر اَکھ سٔرکُلیٹ، یَتھ نمبرَس پٮ۪ٹھ تِم پَنٕنۍ گرٛیٖوَنٕس اَتھ رِلیٹِڈ، ییٚتٮ۪تھ تہِ ریٹَن کانٛہہ فرق چھِ یا اَمہِ علاوٕ کانٛہہ اٮ۪سٮ۪نشَل کَماڈِٹیٖزَن منٛز تِم کانٛہہ بیٚیہِ کانٛہہ یُس تہِ کانٛہہ کَمپلینٹ آسہِ، تِم آسَن سُہ رجسٹر کران، رپورٹ کران تَتھ نمبرَس پٮ۪ٹھ۔ أسۍ چھِ ایشور کران کہِ تَتھ سپیسِفِک کَمپلینٹَس پٮ۪ٹھ کرو أسۍ کاروٲیی اور تٔمِس شخصَس خلاف تہِ گژھِ کاروٲیی، یُس اَتھ بیسِکلی اَتھ اٮ۪سٮ۪نشَل کَماڈِٹیٖز یُس تَتھ منٛز ڈیٖلِنٛگٕس کران چھِ، تٔمِس خلاف تہِ گژھِ کاروٲیی۔ تہٕ گُزٲرِش چھِ یِم کٕنَن والٮ۪ن یِہوٚے سٲنۍ کہِ تِم کَرَن بیسِکلی ریٹٕس فالو۔ یِم ریٹٕس چھِ آسان آمٕتۍ آفٹر پراپر کنسلٹیشنز مُرتب کرنہٕ۔ تہٕ باے اینڈ لارٕج یُس أسۍ آز درٛاے ڈِسٹرکَس منٛز، ریٹٕس ٲسۍ بیسِکلی اویزان، تِم ٲسۍ دُکانَن پٮ۪ٹھ ایویلیبل۔ تہٕ کُنہِ تہِ جایہِ باسیٛو نہٕ اَسہِ تَمہِ نوعیتَن کانٛہہ تیٖژاہ بٔڑ وایلیشن کِہیٖنۍ۔ کُنہِ کُنہِ جایہِ ٲسۍ ریٹٕس ویریشن، یِم چھِ کُنہِ جایہِ پَنٕنۍ تھرٛوٗ یوٗنینٕز کران۔ واریاہ کَم ویریشن وٕچھ اَسہِ کہِ یُس زَن گورمٮ۪نٛٹ بیسِکلی نوٹِفایڈ ریٹ لِسٹ چھِ، تہٕ تَتھ منٛز تہِ کوٚر اَسہِ اے ڈی فوڈ صٲبَس، ووٚن اَسہِ اے ڈی صٲبَس کہِ تِم کَرَن بیسِکلی کال تٔمِس۔